حضور علیہ الصلوۃ والسلام ہُنٛد یار ابو ہریرہ رضی اللہ تعالیٰ عنہ چھُ فرماوان، مےٚ نیوٗ اَکہِ لٹہِ بازار تشریف۔ کیٛاہ نیوٗ؟ مےٚ نیوٗ اَکہِ لٹہِ بازار تشریف۔ ییٚلہِ بہٕ بازار گوس، تتہِ وُچھ مےٚ لُکھ نژان۔ مےٚ ووٚن یِمن لُکن، او لوٗکو، نیٖرِو، حضور علیہ الصلوۃ والسلام چھُ مسجدِ اندر میراث تقسیٖم کران۔ حضور علیہ الصلوۃ والسلام چھُ مسجدِ اندر میراث تقسیٖم کران۔ فرماوان، یِمو لُکو ژھٕنۍ بازار أتھی ترٲیِتھ، یِمو لُکو ژھٕنۍ سٲرٕے کٲم أتھی ترٲیِتھ، یِم درٛوڑے در دربارِ جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم نِش ییٚلہِ وٲتۍ، اَتے چھِ وٕچھان، مگر اَتہِ چھُنہٕ کانٛہہ میراثا، دستِ قدرت سۭتۍ بٲگراوان جناب محمد رسول اللہ۔ یِم لُکھ گٔے حیران، اللہ اکبر کبیرہ، یِم ؤتھۍ تہٕ درٛاے۔ ییٚلہِ یِم مسجد پٮ۪ٹھ درٛاے، ییٚلہِ یِم مسجد پٮ۪ٹھ واپس آے، یِم وٲتۍ در دربارِ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ دوٚپُس، اے ابو ہریرہ رضی اللہ تعالیٰ عنہ، أسۍ ہے گٔیے، مگر اَسہِ نے وُچھ نہٕ نبی میراث بٲگراوان کینٛہہ۔ اَسہِ وُچھ نہٕ نبی تاجدار میراث بٲگراوان۔ اللہ اکبر کبیرہ۔ ابو ہریرہ ووٚتھُکھ یورٕ، دوٚپنکھ، ہیا لوٗکو، تۄہہِ کیٛاہ وُچھوٕ؟ تۄہہِ کیٛاہ؟ دوٚپنکھ، اَسہِ حض وُچھ اکھ جماعت حض ٲس اللہ تبارک و تعالیٰ سُنٛد ذکر کران، اور بیٚیہِ حض ٲسۍ تِم کلامِ پاکٕچ تلاوت کران، اور بیٚیہِ حض ٲسۍ تِم علمٕچ تعلیٖم دِوان۔ مےٚ وُچھ تتہِ، یِم لُکھ چھِ ونان ابو ہریرس، اسہِ حض وُچھ کہِ تتہِ ٲس اکھ جماعت کٔمۍ سُنٛد ذکر کران؟ ذاتِ پاکِ حضرت اللہ۔ اور بیٚیہِ حض ٲسۍ تِم کلامِ پاک پران، تلاوتِ کلام اللہ ٲسۍ کران، اور بیٚیہِ حض ٲسۍ تِم علمٕچ دعوت دِوان۔ بس ییٚلہِ یِم یہِ فرمو ابو ہریرہ رضی اللہ تعالیٰ عنہ، دوٚپنکھ، بس یِہوٚے چھِ میراث جناب محمد رسول اللہ، یعنی علم چھِ میراث کٔمۍ سٕنٛز؟ جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ نبی کریم صلی اللہ تعالیٰ علیہ وسلم فرمو، ییٚلہِ کانٛہہ قوم چھُ ذکرِ الٰہی خٲطرٕ، ییٚلہِ کانٛہہ قوم چھُ ذکرِ الٰہی خٲطرٕ کُنہِ مجلس منٛز جمع گژھان، یِتھ کٲٹھۍ أسۍ وٕنکیٚس ییٚتٮ۪س چھِ، یِم چھِ خۄش قسمت یِم اتھ مجلس اندر چھِ یِوان۔ دوٚپنس، منٲدی چھُ غٲبی آواز دِوان، ندا چھُ لایان، او نیک لُکو، نیٖرِو، اللہ تبارک و تعالیٰ نا بدلٲے تُہنٛدۍ سٲری گۄناہ نیکین اندر۔ ذکرِ مجلس منٛز یِوان والٮ۪ن ہٕنٛدۍ گۄناہ، منٲدی چھُ غٲبٕچ آواز لایان، دپان چھُس، نیٖرِو، اللہ تعالیٰ ہن بدلٲے تُہنٛدۍ گۄناہ کٕمن منٛز؟ نیکین اندر۔ اور نیٖرِو، تۄہہِ بخشو پننہِ رحمت سۭتۍ ذاتِ پاکِ حضرت اللہ۔ یِتھے کٲٹھۍ چھِ فرماوان، ییٚلہِ کانٛہہ جماعت چھِ مِل کر، یعنی رٔلِتھ چھِ ذکرِ الٰہی کران، تِمن منٛز چھِ گژھان فرشتن ہٕنٛز اکھ جماعت تہِ شٲمِل۔ اگر أسۍ ییٚتہِ ذکرِ خدا خٲطرٕ گٔے جمع، یتھ منٛز چھِ گژھان فرشتن ہٕنٛز جماعت اکھ نٲزِل، اور تِم تہِ چھِ اتھ محفلہِ منٛز شریٖک گژھان۔ تُہۍ وٕچھِو، یہِ کِژھ محفل چھِ یتھ منٛز فرشتہٕ گژھن شریٖک۔ مگر أسۍ چھِ ییٚمہِ علمِ دیٖنہٕ نِش، بہٕ چھُس دُنیٲوی علمہِ نِش چھُس نہٕ بہٕ کتھ کران کینٛہہ، میرے سامنے، کتابوں کے سامنے، یُس دُنیٲوی علم چھُ، سُہ چھُ سورُے زندیق تہٕ کفر۔ بہٕ چھُس علمٕچ کتھ کران، علمِ دیٖنٕچ کتھ۔ مگر دُنیٲوی تعلیٖم تہِ چھِ اَسہِ پرٕنۍ۔ دُنیٲوی تعلیٖم پرنہٕ سۭتۍ گوٚژھ اکھ جوان عاشقِ رسول صلی اللہ علیہ وسلم، قرآن خوان آسُن، نعت خوان آسُن۔